رہبری تہٕ رہنمٲیی خٲطرٕ کٔرٕن پنٕنۍ ٲخری کِتاب قرآن مجید نٲزِل پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو نبوت کٮ۪ن 23 ؤرین قرآن مجیدٕچ تشریح، قرآن کریمُک تفسیر پننیو افعالو، پننیو اقوالو سۭتۍ یتھ اُمتس برونٛہہ کنہِ پیش فرموو۔ اور پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھُ زندگی اندر رۄب سُنٛد یِہوٚے مُطالبہٕ کہِ ادخلوا فی السلم کافۃ۔ مُسلمان گژھِ پوٗرٕ پوٗرٕ اسلامس اندر دٲخل گژھُن۔ اور مُسلمان ہیٚکہِ صحیح اور پوٗرٕ اسلامس اندر دٲخل تمی ساتہٕ گٔژھِتھ، ییٚمہِ ساتہٕ سُہ پنٕنۍ عقاید، پنٕنۍ اعمال، پنٕنۍ عبادات، پنٕنۍ اخلاق تہٕ اطوار قرآن مجید تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلمس تفسیرس مُطٲبِق گُزارِ۔ اور کائناتس اندر چھُنہٕ کٕہٕنۍ تہِ نقطہٕ یا کانٛہہ مسلہٕ ییٚمِچ رہنمٲیی نہٕ قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم فرمٲومٕژ آسہِ۔ یہِ چھُ قرآن مجیدُک اعجاز، شریعت اسلامیُک اعجاز۔ حالات کۭتیاہ تہِ گژھن دُنیاہس اندر تبدیل، دُنیا کۭژاہ گژھِ ترقی تہِ کران اور دُنیاہس اندر کۭتیاہ مسائل تہِ یِن وجوٗدس اندر، لیکن پرٛٮ۪تھ کُنہِ مسلس آسی ژےٚ حل پیش کران اسلام۔ چانٮ۪ن مسائلن ہُنٛد حل آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ سنت مطہرس اندر۔ اوے چھُ سون عقیدٕ، یُس أسۍ سابقاً تہِ ونو، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم۔ قرآن مجیدس آو کتاب وننہٕ۔ فإن خير الحديث، عظمت وول، بہتر رہنمٲیی کرن وول کلام چھُ قرآن مجید، کتاب اللہ۔ لیکن محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس فرمانس آو وننہٕ ہدی، رہنمٲیی۔ اس لیے قرآن مجید چھُ اصل اور حدیث مبارک چھُ قرآن مجید تفسیر۔ یہِ چھُ قرآن مجید سمجھن خٲطرٕ رہنمٲیی تہٕ رہبری۔ گُزشتہٕ جمعہس اندر یُس اسہِ زیر بحث حدیث مبارک شروع کوٚر، سُہ چھُ کہِ بیان کوٚر محمد رسول اللہ، فرموو کہِ انما الاعمال بالنیات، عملن ہُنٛد دار و مدار چھُ نیتن پٮ۪ٹھ۔ امہِ پتہٕ فرمووُکھ، وانما لکل امرئ ما نویٰ، پرٛٮ۪تھ کٲنٛسہِ میلیو تی ییٚمِچ سۄ نیت آسہِ کران۔ اَوٕ وَنان، بظٲہِر چھِ یِم زٕ جملہٕ ہم معنی، یعنی عملن ہُنٛد دار و مدار چھُ نیتن پٮ۪ٹھ، انسان ییٚمِچ نیت کرِ تٔمِس میلہِ تی۔ لیکن چوٗنٛکہِ اتھ نقطس پٮ۪ٹھ کوٚر اسہِ گُزشتہٕ جمعہ گفتگو کہِ ییٚمہِ ساتہٕ کانٛہہ کلام آسہِ بظٲہِر مقرر کران محمد رسول اللہ، سُہ چھُنہٕ بے معنی آسان، بے مقصد آسان۔ اوے کوٚر اسہِ ذِکِر گۄڈٕ، تاکہِ ربط گژھِ پٔتمِس خطبس پٲدٕ۔ یُس یہِ گۄڈٕنیُک لفظ چھُ، انما الاعمال بالنیات۔ علماء فرماوان کہِ امہِ سۭتۍ چھِ عبادتس اندر زٕ مسلہٕ حل گژھان۔ نہ، نیتٕکۍ فٲیدٕ چھِ ننان کہِ انسان چھُ ہٮ۪کان عادتس تہٕ عبادتس فرق کٔرِتھ۔ ییٚتہِ مثال وۄنۍ کہِ کانٛہہ شخص چھُ جمعہ دۄہ سرٛان کران، امہِ موٗجوٗب ٹھنڈی کرِ اختیار، صفٲیی کرِ، مسجد اژِ، أمۍ سُنٛد سرٛان، غسل کرنٕے مقصوٗد۔ لیکن اگر کانٛہہ نیت کرِ اتھ سرٛانس کہِ از چھُ جمعہ اور جمعہ دۄہ سرٛان کرُن چھُ سنت مطہرہ محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس یی یہِ سرٛان عبادت۔ وۄنۍ نیتس سۭتۍ آیہِ فرق کہِ اسہِ أکِس عادتس تہٕ عبادتس فرق۔ دوٚیِم چیٖز ووٚن مےٚ کہِ ییٚلہِ أسۍ عبادتس تہٕ عبادتس فرق کران چھِ، کانٛہہ شخص چھُ یِوان، امام صٲب چھُ نماز پران، یہِ چھُ عصر نماز پران، مقتدی چھُ پٔتۍ کِنۍ یِوان، یہِ چھُ أمِس سۭتۍ نماز لاگان، أمِس چھُ ظہر پرنَے۔ اگر یہِ ظہرٕچ نیت کرِ، امام صٲبس آیہِ عصر اور أمِس مقتدیس آیہِ ظہر نماز۔ اور فرق کٔر خٲلی نیتن۔ امامس یِم پتہٕ گٔے لوٗکھ، تِمن گٔے عصر ادا، امام صٲبس گٔے عصر ادا، لیکن ییٚلہِ ظہرٕچ نیت کٔر، نیت، تٔمِس آیہِ ظہرٕے، گٔے تٔمِس ادا۔ یہِ فرق کٔر نیتن۔ اگر مزید پننہِ زندگی اندر یِم مسائل أسۍ پٲدٕ گژھان چھِ، کانٛہہ شخص چھُ مثلاً حج کران اور یہِ یتھ أسۍ ونان حج بدل، اور شریعتس اندر چھُ جٲیز کہِ اگر کانٛہہ شخص معذور آسہِ، صحت لحاظ یا کانٛہہ عذر آسٮ۪س، یہِ ہیٚکہِ نہٕ حج کٔرِتھ۔ ڈاکٹرو ووٚنُس کہِ ژٕ نسا ہیٚککھ نہٕ سفر کٔرِتھ۔ امیُک معنی گوٚو کہِ أمۍ سٕنٛدِ بدلہٕ ہیٚکہِ بیٛاکھ تہِ حج کٔرِتھ۔ لیکن یہِ مسلہٕ گژھِ نہٕ انسان تِتھِ عمرِ اندر تھاوُن۔ مثلاً انسان چھُ نوجوان، یا أمِس چھُ باسان میون صحت ہیٚکہِ ٹھیٖک گٔژھِتھ۔ اگر ڈاکٹر ووٚن ژٕ گژھکھ نہٕ ٹھیٖک، بہٕ کرٕ انتظار۔ یہِ گژھِ نہٕ وقتہٕ برونٛٹھ حج کرناوُن بیٚیہِ ساتہٕ کینٛہہ، گۄڈٕ کرِ انتظار۔ غرض گوٚو، اکھ شخص چھُ، یہِ چھُ معذور حج نِش۔ أمۍ سُنٛد حج چھُ کران بیٛاکھ شخص۔ گوٚو، یُس یہِ محنت کران چھُ، سفر کران چھُ، واجبات حج، فرائض حج ادا کران چھُ، یہِ چھُ اکھ شخص۔ اور حج چھُ وسان بیٚیہِ سُنٛد نکھٕ۔ امیُک معنی گوٚو کہِ اتھ نقطس تہِ چھُ وضاحت کران خٲلی نیت۔ یعنی کٲم کرن وول چھُ اکھ، محنت کرن وول چھُ اکھ، لیکن یہِ حج چھُ یِوان بیٚیِس لیکھنہٕ، بیٚیہِ سُنٛد حج چھُ نکھٕ وسان۔ اَوٕ چھِ علماء ونان کہِ نیتس یہِ کہِ یہِ چھُ فرق کران عبادتس درمیان، بیٚیہِ عبادت کرن وٲلِس تہٕ نہ کرن وٲلِس درمیان۔ اکھ چھُنہٕ حج کرٲنی، سُہ چھُنہٕ محنت کرٲنی، تٔمِس چھُنہٕ صحت مثلاً اجازت دِوان، حج چھُ بیٛاکھ کران، لیکھنہٕ چھُ بیٚیِس یِوان۔ گوٚو، یہِ ووت أتھۍ صوٗرتس اندر نکھٕ، تِکیازِ اتھ چھُ نیتُک دخل۔ اوے چھِ علماء ونان کہِ نیت کِس معاملس اندر نیت ہسا گژھِ کرُن صاحبِ عمل۔ سانہِ زندگی اندر چھِ واریاہ مسٲیل ممکن پٲدٕ گژھان۔ کیٛازِ توے ووٚن مےٚ کہِ یہِ حدیث مبارک ییٚلہِ یہِ پران آسو، اتھ چھُ پنُن دٲیرٕ کار۔ یہِ چھُ ہتہٕ بدٮ۪ن مسٲیلن اندر کوٹ یِوان یہِ حدیث کرنہٕ۔ اور ہتہٕ بدۍ مسٲیل چھِ حقیقتاً یِم اتھ حدیث مبارکس سۭتۍ منسلک چھِ۔ لیکن ہتہٕ بدۍ مسٲیل چھِ سانہِ زندگی اندر تِم یِمن نہٕ حدیث دلالت کران چھُ، لیکن أسۍ چھِ اس کے باوجود یہِ حدیث مبارک کوٹ کران۔ انشاءاللہ امیُک تذکرٕ یی مختلف جمعن اندر انشاءاللہ۔ تو علماء چھِ ونان کہِ صاحبِ عمل گژھِ صاحبِ نیت آسُن، یا صاحبِ نیت گژھِ صاحبِ عمل آسُن۔ تہِ کِتھ پٲٹھۍ؟ اکھ شخص اکھ چھُ، یہِ چھُ بیٚیِس ونان حج کرُن اور أمۍ سٕنٛدِس حجس اندر چھِ أمۍ سٕنٛز نیت شٲمِل۔ یہِ چھُ کٲنٛسہِ مکلف کران، ژٕ کر سا میانہِ بدل۔ امیُک معنی گوٚو، ییٚمہِ سٕنٛدِ بدل نیت گژھان چھِ، سُہ چھُ پانہٕ نیت کران، ذمہٕ دٲری چھِ بیٚیِس ترٛاوان۔ اور یُس عمل کران چھُ، سُہ چھُ یہِ نیت کران، بہٕ چھُس فلٲنۍ سٕنٛدِ بدلہٕ حج کران۔ پونٛسن سۭتۍ چھُنہٕ اتھ کٕہٕنۍ دخل۔ یعنی تُہۍ ؤنِو کہِ ییٚمہِ سُنٛد حج گژھان چھُ، کیٛاہ پونٛسہٕ چھا أمِس ادا کرٕنۍ کِنہٕ نہ کرٕنۍ؟ یہِ چھُنہٕ ضروٗری۔ ممکن کانٛہہ صاحبِ خٲر آسہِ، دَپہِ، پونٛسہٕ تہِ دِمہٕ بٕے، حج تہِ کرٕ چانہِ بدل بٕے۔ یہِ مسلہٕ چھُ۔ یہِ چھُنہٕ ضروٗری کہِ پونٛسہٕ خرچایہِ ییٚمہِ سٕنٛدِ بدل حج آسہِ گژھان۔ اگر پونٛسہٕ خرچایہِ سُہ شخص ییٚمہِ سٕنٛدِ بدل حج کرنہٕ یِوان چھُ، بیٛاکھ کرِ محنت، یہِ چھُ جٲیز، یہِ چھُ افضل۔ بیٛاکھ نۄقطہٕ آو مےٚ ذہنس اندر، اگر ژٕ نیتس سۭتۍ تعلق چھُ تھاوان، لیکن بہرحال ٲخٕر چھُ اتھ تہِ أکِس مرحلس پٮ۪ٹھ نیتس سۭتۍ دکہٕ۔ کیٛاہ اگر غٲر سٕنٛز عبادت آسو کران، مثلاً حج، یہِ تہِ چھِ ہتہٕ بٔدۍ مسٲیِل۔ یُس حج کرن وول چھُ، بیٚیہِ سٕنٛدِ طرفہٕ کیٛاہ سُہ ہیٚکیٛاہ پونٛسہٕ رٔٹِتھ؟ کہِ تٔمِس چھُ اتھ حدس تام مُخلص ونُن، پونٛسہٕ تہِ کرِ سُے ادا اور حج تہِ کرِ، اور نکھٕ وسہِ بیٚیہِ سُے۔ اتھ اندر چھُ علماہو لیکھمٕتۍ زٕ نۄقطہٕ، اور یہِ مسلہٕ گژھِ بالکل امہِ سۭتۍ واضح۔ تِم چھِ ونان کہِ يجوز له أن يأخذ المال ليحج ولا يحج أن يأخذ المال۔ یہِ چھِ فقہی عبارت کہِ أمِس شخصس ہسا چھُ جٲیز، ییٚمہِ سٕنٛدِ بدل یہِ حج کران چھُ، یہِ ہسا ہیٚیہِ أمِس سفر خرچ، اخراجات، أمۍ سٕنٛدِ خٲطرٕ چھُ جٲیز۔ امہِ موٗجوٗبن تاکہِ أمۍ سُنٛد حج کرِ سُہ ادا۔ يجوز له أن يأخذ عنه المال ليحج ولا يحج ليأخذ المال۔ مگر أمۍ سٕنٛدِس نیتس منٛز گژھِ نہٕ آسُن، یعنی أمِس گژھِ نیت آسٕنۍ، بہٕ رٹہٕ رۄپے، بہٕ کرٕ حج۔ أمِس گژھِ نہٕ نیت آسٕنۍ، بہٕ کرٕ حج تاکہِ بہٕ رٹہٕ رۄپے۔ اتھ چھِ فرق۔ نہ، امیُک معنی گوٚو حج کرٕ، بہٕ وٹہٕ مال، بہٕ کرٕ چکر۔ تُہۍ حض سمجھان؟ نہ، اس لیے جٲیز چھُ اتھ حدس تام کہِ یہِ رٔٹِن أمِس پونٛسہٕ، یہِ کٔرِن أمۍ سٕنٛدِ بدل حج۔ یہِ مہٕ کٔرِن حج امہِ موٗجوٗبن بہٕ رٹہٕ پونٛسہٕ۔ اتھ چھِ فرق۔ لیکن یُس شخص ییٚمہِ دُنیا درٛامُت آسہِ، یُس شخص ییٚمہِ دُنیا درٛامُت آسہِ، کیٛاہ تٔمۍ سٕنٛدِ بدل ہٮ۪کہٕ بہٕ حج کٔرِتھ کِنہٕ نہٕ؟ حج چھُ جٲیز۔ خاص کر یُس شخص حج ورٲے، چاہے کینٛہہ تہِ معاملات آسن تٔمِس روٗزمٕتۍ زندگی منٛز، أمۍ ہیوٚک نہٕ حج کٔرِتھ، أمۍ سٕنٛدِ پراپرٹی پٮ۪ٹھ تہِ ہیٚکہِ حج کٔرِتھ، نیٚچوٗ ہیٚکہِ پننہِ پراپرٹی پٮ۪ٹھ أمۍ سٕنٛدِ بدل حج کٔرِتھ۔ یہِ چھُنہٕ صاحبِ نیت وٕنکٮ۪ن کِہیٖنۍ۔ سُہ گوٚو یِتھ پٲٹھۍ، یُس یہِ گُزریو، حج چھُ کران بیٛاکھ، أمۍ سٕنٛز نیتُک دخل چھُنہٕ کینٛہہ، یہِ چھُ گُزریومُت۔ چوٗنٛکہِ ییٚلہِ یہِ گُزریومُت چھُ، یہِ چھُنہٕ اصحابِ نیتو منٛز کینٛہہ۔ اَمیُک معنی گوٚو کہِ علماء چھِ لیکھان کہِ یہِ چھُنہٕ اَتھ پوزیشنہِ منٛز کہِ یہِ چھُ ییٚمہِ دُنیا درٛامُت، یہِ ہیٚکہِ نہٕ نیت کٔرِتھ۔ چوٗنٛکہِ فریضہٕ چھُ أمِس ادا کرنے، بیٛاکھ ہیٚکہِ أمۍ سٕنٛدِ بدل تہِ نیت کٔرِتھ اور سفر شروع کٔرِتھ۔ لیکن اگر کانٛہہ شخص، مثلاً بیٛاکھ اکھ مسلہٕ یِوان سانہِ زندگی منٛز، اگر انسان زندہ آسہِ، یہِ چھُ شخص گُزریومُت، چوٗنٛکہِ یہِ چھُنہٕ اصحابِ نیتو منٛز، یہِ ہیٚکہِ نہٕ نیت کٔرِتھ، یہِ چھُ گُزریومُت۔ گوٚو بیٛاکھ کرِ نیت تہِ اور عمل تہِ کرِ أمۍ سٕنٛدِ بدل، یہِ چھُ صحیح۔ لیکن اگر کانٛہہ شخص زندہ آسہِ، بیٛاکھ ہیٚکیٛاہ تٔمۍ سٕنٛدِ بدل عملہِ ہٕنٛز نیت کٔرِتھ؟ یہِ اَکہِ مثال سۭتۍ تۄہہِ سمجھ۔ کانٛہہ شخص چھُ سفرس اندر یا کُنہِ معاملہٕ، سُہ چھُ آوُٹ آف سٹیشن، یا کٲنٛسہِ شخصن کوٚر نہٕ زٲنِتھ مٲنِتھ رٲبطہٕ۔ اکھ شخص چھُ بیٚیِس شخصہٕ سٕنٛدِ بدلہٕ زکوٰۃ ادا کران، چاہے پارٹنر چھُس، رشتہٕ چھُس، یار برادری چھِ۔ اور امہِ پتہٕ ییٚمہِ ساتہٕ یہِ شخص حٲضِر گژھان چھُ، یہِ چھُ أمِس ونان، مےٚ حض بٔرۍ چانہِ بدل مثلاً 50,000 رۄپیہِ زکوٰۃ۔ اور أمِس چھِ زکوٰۃ کھسان۔ یا یہِ چھُ پارٹنر دپان چھُس، مےٚ حض تُل، پارٹنرشپ چھےٚ یہِ اَسہِ، مےٚ بوٚر رۄپیہِ لچھ زکوٰۃ، 50 بٔرِم چانہِ بدل، 50 بٔرِم پنٕنۍ۔ ییٚتہِ ہٮ۪کن واریاہ مسلہٕ گٔژھِتھ۔ یا مےٚ حض بٔرۍ، وَلہٕ وۄنۍ دِ مےٚ رۄپیَس 50,000 چانہِ بدلہٕ۔ کیٛاہ یہِ چھا یہِ زکوٰۃ نکھٕ وسان کِنہٕ نہ؟ بیٚیہِ چھا أمِس شخصس حق یہِ کرِ مطالبہٕ، وَلہٕ حظ مےٚ دِمو پنٕنۍ پونٛسہٕ، یا یِم پونٛسہٕ حظ ژھٮ۪ننے وۄنۍ ژےٚ ییٚتٮ۪ن؟ یہِ چھُنہٕ صحیح۔ ییٚمۍ شخصن اذنہٕ ورٲے، اجازتہٕ ورٲے بیٚیہِ سٕنٛز زکوٰۃ بٔر، زکوٰۃ ٲسِن یا کانٛہہ تہِ خٲرات ٲسِن، اور أمۍ اوس نہٕ أمِس اجازت دیُتمُت کینٛہہ، نہ ہیٚکہِ یہِ مطالبہٕ کٔرِتھ پونٛسن ہُنٛد، نہ وَسہِ أمِس زکوٰۃ نکھٕ، دۄنوَے چیٖز۔ زکوٰۃ وَسہِ نہٕ۔ تِکیٛازِ یہِ چھِ عبادت، عبادتس چھِ نیت ضروٗرت۔ یہِ انسان چھُ زِندٕ اور یہِ چھُ اصحابِ نیتو منٛز، یہِ ہیٚکہِ نیت کٔرِتھ۔ اَمیُک معنی گوٚو، ییٚمۍ أمۍ سٕنٛدِ بدل زکوٰۃ ادا کٔر، سُہ ہیٚکہِ نہٕ پونٛسن ہُنٛد مطالبہٕ کٔرِتھ کینٛہہ، تِکیٛازِ تٔمۍ چھُ بغٲر اجازت زکوٰۃ ادا کٔرمٕژ۔ ییٚمِس شخصہٕ سٕنٛدِ بدلہٕ زکوٰۃ ادا آیہِ کرنہٕ، تٔمِس تہِ ؤژھ نہٕ زکوٰۃ نکھٕ۔ لیکن اگر کانٛہہ شخص یہِ ونہِ، دَپٮ۪س، "بہٕ حظ دِمے 50,000، مےٚ اوسُے نہٕ ژےٚ ووٚنمُت کینٛہہ، مگر ژےٚ چھَتھ ادا کٔرمٕژ"، توتہِ وَسہِ نہٕ زکوٰۃ نکھٕ۔ اخلٲقی طور نہ چھُ ہُمِس مطالبُک حق، تِکیٛازِ بغٲر اجازت چھَنہٕ زکوٰۃ دِژمٕژ۔ ہُمۍ سٕنٛز زکوٰۃ چھَنہٕ اَمہِ موٗجوٗب نکھٕ وَسان، تِکیٛازِ أمۍ چھَنہٕ نیت کٔرمٕژ۔ انما الاعمال بالنیات۔ ہتہٕ بٔدۍ مسٲیِل چھِ تعلق تھاوان۔ اَوَے چھِ علماء وَنان، اگر کانٛہہ شخص مَرِ، کیٛاہ أمِس ہیٚکیٛاہ غٲر مسلم صحیح سرٛان دِتھ، غسل کٔرِتھ؟ مسلمانس یُس یہِ میتس غسل دیُن چھُ، یہِ چھِ عبادت، یہِ چھُنہٕ عادت۔ ییٚلہِ أسۍ یہِ عبادت چھِ ونان، یُس نہٕ اصحابِ نیت آسہِ، اصحابِ نیت گوٚو اتٮ۪ن کہِ یہِ ہسا چھُنہٕ کلمہٕ پرن وول، أمۍ سٕنٛز نیت چھَنہٕ صحیح کینٛہہ۔ اگر یہِ غسلٕچ نیت تہِ کرِ، ییٚلہِ یہِ غسلٕچ نیت تہِ کرِ، أمۍ سُنٛد غسل دیُن چھُنہٕ شریعتس اندر جٲیز، تِکیٛازِ یہِ چھُنہٕ اصحابِ نیتو منٛز کینٛہہ۔ وۄنۍ امیُک معنی گوٚو کہِ انسان یُس نیت کرِ، اگر یہِ میت آسہِ، أمۍ سٕنٛز نیت ہیٚکہِ بیٛاکھ کٔرِتھ، مثلاً حجس منٛز، یا اگر یہِ مفقود العقل آسہِ، بسا اوقات چھُ انسان گرس اندر، ہسپتالس اندر واریاہس ٹایمس انسان بیمار، بے ہوش حواس آسان۔ تِتھٮ۪ن حالاتن اندر ہیٚکہِ بیٛاکھ نیت کٔرِتھ، لیکن ییٚتٮ۪ن نہٕ مٲلی مسلہٕ آسن۔ اچھا، وۄنۍ چھُ بیٛاکھ نۄقطہٕ، اَسہِ ووٚن أمِس ؤژھ نہٕ زکوٰۃ نکھٕ، تِکیٛازِ أمِس ٲس نیت کَرٕنۍ، سۄ چھَنہٕ أمۍ کٔرمٕژٕے۔ ہُمِس شخصس ییٚمۍ بغٲر بیٚیہِ سٕنٛدِس نیتس پٮ۪ٹھ زکوٰۃ دِژ، تٔمِس چھُنہٕ حق مطالبہٕ کینٛہہ، مےٚ دِ پونٛسہٕ، مےٚ چھِ ادا چانہِ بدل کٔرمٕتۍ، تِکیٛازِ تٔمۍ چھِ بغٲر اجازت ادا کٔرمٕتۍ۔ لیکن اگر کانٛہہ شخص ہمسایہِ چھُ، یہِ چھُ سفرس اندر، بیٛاکھ ہمسایہِ، أمِس چھِ بال بچہِ اتہِ، یِمن مۄکلے راشن، گیس مٔٹ مۄکلے، خوراک مۄکلیو۔ یہِ ہمسایہِ چھُ یِمن رۄپیس 10,000 تُلان دِوان۔ ییٚلہِ یہِ پونٛسہٕ دِوان چھُ، دَپان چھُ، ییٚمہِ ساتہٕ تۄہہِ صاحبِ خانہٕ یِیہِ، بہٕ ہٮ۪مہٕ تٔمِس۔ کیٛاہ یِتھِس معاملس اندر چھا أمِس ہمسایس حق؟ سُہ وَنہِ أمِس سفر کرن وٲلۍ، ییٚلہِ یہِ سفرٕ پتہٕ واپس یِیہِ، بہٕ پونٛسہٕ دِہس۔ یہِ کرِ حظ، وَنٮ۪س، ہے، کیٛازِ دِژ ہے، ژےٚ اوسُے اہل و عیال، یِمن ٲسی نہٕ بُنیٲدی اخراجات کِہیٖنۍ، مےٚ چھِ چانہِ بدل یِمن رۄپیس 10,000 دِتمٕتۍ۔ یہِ مطالبہٕ چھا صحیح أمۍ سُنٛد؟ یہِ مطالبہٕ چھُ صحیح۔ تِکیٛازِ یُس نانہٕ نفقہٕ چھُ، سُہ چھُ فرض مردس۔ یہِ چھُ دُنیٲیی معاملات سُدھارنہٕ خٲطرٕ، دُنیٲیی معاملات چلاونہٕ خٲطرٕ صاحبِ خانس وٲجِب۔ امیُک معنی گوٚو کہِ اگر أمۍ یِم اخراجات ادا کٔرۍ، ییٚمہِ ساتہٕ یِمن صاحبِ خانہٕ واپس یِیہِ، أمِس چھِ ادا کرٕنۍ۔ تِکیٛازِ بُنیٲدی طور اتھ زندگی ہٕنٛدِ معاملہٕ چلاونس چھُنہٕ نیتس سۭتۍ تعلق، چھُ عاداتن منٛز۔ غرض بیان کران محمد رسول اللہ فرمووُکھ، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ گوٚو، یہِ جملہٕ چھُ ہیٚچھناوان کہِ اَسہِ چھُ فرق گژھان عادتس تہٕ عبادتس اندر اور عبادتس تہٕ بیٚیِس عبادتس درمیان۔ اَمہِ پتہٕ چھُ دوٚیِم جملہٕ کوٚرمُت بیان محمد رسول اللہ۔ فرماوُکھ، "وَإِنَّمَا لِكُلِّ امْرِئٍ مَا نَوَىٰ۔" پرٛٮ۪تھ کٲنٛسہِ شخصس میلٮ۪و تی، ییٚمِچ تٔمۍ نیت کٔرمٕژ آسہِ۔ یہِ چھُ سانہِ زندگی سۭتۍ زبردست تعلق تھاوان۔ تِکیٛازِ اتھ معاملس متعلق چھِ اتٮ۪ن مثال بیان کٔرمٕژ محمد رسول۔ امہِ دوٚیمہِ جملُک معنی ہسا چھُ، یُس بندس تہٕ رۄبس درمیان چھُ۔ بندس تہٕ رۄبس درمیان۔ عمل کرتھ، یہِ عمل کرنُک مُدعا تہٕ مقصد کیٛاہ اوسُے؟ مقصوٗد یُس بندٕ سٕنٛدِس دِلس اندر، یہِ چھُ رۄبس تہٕ بندس درمیان امہِ موٗجوٗبن کہِ انسان ہیٚکہِ انسانس دھوکہٕ دِتھ زندگی منٛز۔ انسان ہیٚکہِ بسا اوقات پنٕنۍ چرب زبٲنی استعمال کٔرِتھ اور پٔزِس اپُز بنٲوِتھ۔ یہِ چھُ مُمکِن۔ ناحق ہیٚکہِ بیٚیہِ سُنٛد حق ہڑپ کٔرِتھ۔ یہِ چھُ مُمکِن۔ اور اتھ معاملس اندر اگر اکہِ طرفہٕ عام بندٕ آسہِ، بیٚیہِ طرفہٕ اگر پیغمبر تہِ آسہِ، علیہ الصلوۃ والسلام، عام بندٕ ہیٚکہِ پیغمبرس تہِ دھوکہٕ دِتھ۔ کتاب المظالمس منٛز چھُ امام بخاری لیکھان رحمۃ اللہ علیہ کہِ جمٲژ جورا آیہِ در خدمت محمد رسول اللہ۔ یِمن ٲسۍ پنٕنۍ کینٛہہ حقوٗقی معاملات، یِم آیہِ فٲصلہٕ کرنہٕ خٲطرٕ۔ حدیث پرٕ بہٕ طویل یا تشریح سان کینٛہہ، خٲلی کرٕ بہٕ اشارٕ۔ اور حجرہ مبارک منٛز درٛاے محمد رسول اللہ۔ امہِ پتہٕ ییٚلہِ یِم یہِ زٕ فریق وٕچھِکھ، دۄنوٕنی فریقن ووٚنُکھ، فرمووُکھ، صحابو، ممکن تۄہہِ منٛز آسہِ کانٛہہ چرب زبان، تٔمِس آسہِ کلام کرنُک انداز بہتر، حق آسہِ نہٕ تٔمِس سۭتۍ، مگر پنُن کیس تگٮ۪س بہتریٖن پٲٹھۍ پلیڈ کرُن۔ فرمووُکھ، یہِ ہیٚکہِ پیغمبرس تہِ دھوکہٕ دِتھ، صلی اللہ۔ أمِس توٚگ پنُن مسلہٕ تِتھ پٲٹھۍ پیش کرُن، أمۍ بنوو ناحقس حق اور حقس بنووُن ناحق۔ فرمووُکھ، صحابو، پیغمبرس ہیٚکہِ دھوکہٕ اتھ منٛز دِتھ، صلی اللہ۔ مگر اکھ چیٖز تھٲیزیو یاد، ییٚمۍ حرام کھیوٚو، تٔمۍ بوٚر پنٕنۍ یٔڈ نارٕ سۭتۍ۔ اس لیے وَإِنَّمَا لِكُلِّ امْرِئٍ مَا نَوَىٰ، پرٛٮ۪تھ کٲنٛسہِ شخصس میلہِ تی، ییٚمِچ نیت آسٮ۪س۔ گوٚو، یہِ دوٚیِم جملہٕ چھُ رۄبس تہٕ بندس درمیان۔